آب واب چھِ نَلکہٕ وَلکہٕ چھِ، تَتھ چھَنہٕ پرٛابلِم کینٛہہ۔ ییٚتہِ آسہِ آبٕچ پرٛابلِم۔ آبٕچ چھےٚ پرٛابلِم۔ آبٕچ تہِ آسہِ پرٛابلِم۔ اگر تُہۍ ہیوٚر کُن کھٔسِو نا حظ، دِیِو نا حظ تُہۍ نظر۔ سر، آب چھُنہٕ اَسہِ کِہیٖنۍ حظ۔ آبٕچ چھےٚ پرٛابلِم۔ آبٕچ چھِ پرٛابلِم۔ سکوٗل چھِ اَسہِ غیر۔ پیچہِ نَلکہٕ پَکان۔ ہیوٚر تامَتھ حظ۔ تَتھ چھُنہٕ آب کِہیٖنۍ۔ کوٗتاہ پرٛابلِم حظ چھِ گژھان۔ بانَس منٛز چھِنہ گژھان۔ تِم، تَتھ حظ چھِ پَتہٕ مان ژٕ کھَے۔ پَتہٕ حظ چھُ منٛزٕ چھُ یِوان سہلاب حظ تہٕ بَس حظ چھُ گژھان ترٛاے ترٛاے، بَس چھِ ترسان حظ آبہٕ دارِ۔ پاوَر حظ چھُ ٹرٛانَسفارمَس پٮ۪ٹھ حظ چھُ۔ سُہ حظ چھُ گژھان پاوَر ٹرٛانَسفارمَس پٮ۪ٹھ، رٮ۪تہٕ وادَن حظ چھِ أسۍ مان ژٕ زبردست حظ مُشکِلات۔ کۭتیَن چوٗلَن یہِ ٹرٛانَسفارمَر؟ یہِ مطلب، یہِ گٔے سُہ ہسا چھُ چالوٗ۔ اَہَن حظ، چالوٗ کَرنہٕ پَتہٕ۔ تَتھ حظ لٔگۍ اَکھ زٕ ؤری۔ پَتہٕ گوٚو زٕ ہَتھ منٛز۔ پَتہٕ گوٚو، نہ، آب واب گوٚو تَتھ 200 منٛز۔ مگر سُہ حظ چھُ کھسان 1200 فُٹ اَپَر تَل۔ مگر کٲفی ایسِڈ حظ چھُ تَتھ۔ تِم کیٚمۍ حظ چھِ اللہ تعالیٰ دِنہٕ اَسہِ۔ سُہ حظ چھُ چیوٚن لایق، نہ چھُنہٕ سُہ کینٛہہ، أسۍ چھِ وَنان، توتہِ استعمال۔ اَسہِ حظ اوس سر، ییٚمہِ سُنٛد فادر چھُنہٕ حظ؟ اَسہِ حظ اوس أمۍ سُنٛد فادر کران یہِ زیادٕ یَتھ منٛز کوٗشِش حظ، پرٛٮ۪تھ کُنہِ یَتھ منٛز۔ اللہ تعالیٰ کٔرِنۍ تٔمِس پُرنوٗر قبر حظ۔ تَمہِ پَتہٕ چھُ ییٚمہِ سُنٛد یہِ مان ژٕ اَسہِ درجات یَتھ منٛز، یُس اَسہِ گامَس منٛز وٕنکیٚن پَکان چھُ برونٛٹھ کُن حظ۔ باقٕے چھِنہٕ حظ، ییٚتہِ چھِنہٕ ٹوٹل اَسہِ کٕہٕنۍ پرٛژھٲنی حظ۔ لگ بگ 10-15 ؤری چھِنہٕ پرٛژھان اَسہِ کٕہٕنۍ حظ۔ پَتہٕ ژےٚ شفیع صٲبُن جِناب اوس مطلب یا منظوٗر صٲب شفیع صٲبُن، اللہ تعالیٰ کٔرِنۍ رحمت۔ تَتھ چھُ لگ بگ حظ گَرٕ أمیٖر بٔنِم محلہٕ، تَتھ چھُ سُہ گژھان۔ یَتھ حظ چھِ مین پرٛابلِم گوٚو روڈ حظ۔ روڈ چھِ پرٛابلِم۔ آ، تُہۍ وٕچھِو تُہۍ پانہٕ تہِ حظ۔ حضرت، تَمہِ پَتہٕ چھِ یَتھ آبٕچ پرٛابلِم حظ۔ اگر کانٛہہ کیس تیُتھ آسہِ جِناب، کانٛہہ موج تَمہِ پَتہٕ چھُ پول تار حظ، سُہ چھِ اَسہِ پرٛابلِم۔ تُہۍ وٕچھِو کُلٮ۪ن پٮ۪ٹھ چھِ اَسہِ تار پَکان۔ ژٕ کر واتھ جناب سرینگر؟ ژٕ وٕچھ جناب، یوٗت کال ماگم تام لگہِ، تَمہِ کھۄتہٕ کم ٹایم لگہِ پتہٕ سرینگر ماگمہٕ پٮ۪ٹھ۔ اوترٕ حظ ٲس ییٚتہِ ڈیٚلؤری حظ، لٔڑی حظ أکِس حظ۔ اللہ تعالیٰ سٕنٛز رٔٹۍ پیٚیہِ سُہ ییٚتہِ پٮ۪ٹھ کَتھ منٛز، سُہ گٔے کھۄنہِ منٛز تُلٕنۍ حظ۔ گاڑِ ہُنٛد اوس نہٕ تَمیُک حِساب پَکناونُک کینٛہہ، کیٛازِ یَتھ چھِ دۄب گوٚمُت حظ۔ اَکھ چیٖز مےٚ باسان، ہِلال صٲبُن کوٚر اَنہِ اَسہِ یوکُن یِنُک نا، سُہ چھُ زَن کران۔ اَسہِ تہِ وٕچھ پنٛنیو چشمو یہِ کَتھ تام چھِ حادثہٕ یہِ، کیٛازِ روڈ وٕچھ اَسہِ۔ اگر اللہ تعالیٰ سُنٛد یَژھُن چھُ، روڈ دِمو أسۍ کٔلیر، تیٚلہِ بیٚیہِ چھُ آبُک مسلہٕ۔ یہِ تہِ کَرناوو کٔلیر، بیٚیہِ ما چھِ کینٛہہ پرٛابلِم؟ تار پول چھِنہٕ حظ؟ کُلیو پٮ۪ٹھ حظ تار۔ کۭتیٛاہ پول لَگَن؟ مےٚ حظ چھُ باسان لگ بگ لَگہِ پول 100 کھنٛڈ۔ گامَس حظ، گامَس۔ گامَس حظ، گامَس۔ تار چھا؟ تار تہِ نہ حظ چھُنہٕ کِہیٖنۍ۔ تار تہِ نہ حظ چھُنہٕ کِہیٖنۍ۔ تار حظ چھُ، یُس یہِ تار چھُنہٕ حظ، اَسہِ چھُ تِم حظ چھِ 500 حظ لاجمٕژ، 100۔ مین تار چھُنہٕ حظ یِوان۔ یَتھ پٮ۪ٹھ پَتہٕ یِم باقٕے لِنک چھِ وۄتھان حظ، کَنٮ۪کشَن، سُے چھُ واریاہَن، مطلب، یہِ رَلٲیِتھ تہٕ پَتہٕ چھُ سُہ بَنٲومٕژ مین تار۔ ییٚمہِ ساتہٕ تَتھ لوڈ چھُ پٮ۪وان، سُہ چھُ یِوان ژھیٚنۍ ژھیٚنۍ۔ تَتھ منٛز چھُ پَتہٕ کُنہِ ساتہٕ واتان گَرَس پٮ۪ٹھ تہِ اَثر، کانٛہہ بَچہٕ پیوٚو، تٔمِس پٮ۪ٹھ پیوٚو، تِم چھِ واتان حالاتَن۔ یہِ تہِ چھُ واتان، یہِ چھُ باوُن حظ۔ تُہۍ وٕچھِو پانَے، یِتھ پٲٹھۍ تُہۍ روڈُک وٕچھِو، یِتھ پٲٹھۍ ہاوو تۄہہِ بہٕ تارِ ہُنٛد۔ ییٚتہِ چھِ پٮ۪ٹھٕ کَنہِ محلہٕ اَکھ حظ، ییٚتہِ نَس محلَے بَٹہٕ وَنان۔ لگ بگ چھِ لوٗکھ نیران نٮ۪مازِ، تِم چھِ نیران نَلکَس پٮ۪ٹھ، أسۍ رَٹو وٲرۍ۔ میٚژِ حظ، میٚژِ حظ۔ میٚژِ حظ۔ پَکناوان تِم سۭتۍ سۭتۍ۔ یِہوٚے یُس آبرَس اَپٲرۍ۔ مےٚ چھُ باسان، میٚژِ چھُنہٕ تیوٗتاہ درٛوٚگ کینٛہہ اَسہِ۔ تَتھ چھِ، اَتھ محلَس چھِ زیادٕ آب۔ یَتھ وَرِ چھِ جِناب اَسہِ یَتھ سڑکہِ ووٚنمُت حظ ٹُویل زٕ ترٛےٚ دِتۍ مےٚ شفیع صٲبَن، اللہ تعالیٰ کٔرِنۍ تَتھ۔ سُہ تہِ اوس فادرٕے میٛٲنۍ حظ تَمہِ ساتہٕ۔ سُہ تہِ کوٚر جِناب، کوٚر منظوٗر صٲبَن، ییٚلہِ سُہ پانہٕ کھوٚت بَس۔ ییٚلہِ تٔمۍ وُچھ حضرت، ووٚنُن، یَتھ محلَس چھُنہٕ آبٕے کینٛہہ تہٕ کٔرِنۍ یِم ٹُویل پانٛژھ ٲٹھ سیٚکشن۔ مگر چھُ بۄن بۄن، یُس یہِ وۄنۍ گُڈوُن محلہٕ چھُ، اَتھ چھُنہٕ ٹوٹل بِچارٮ۪ن یِمَن۔ یہِ حظ ٲس بدقسمتی سُہ گُزریٛاو۔ یہِ حظ ٲس بٔڑ بار بدقسمتی۔ دوٚیِم چیٖز چھُ، ییٚکیٛاہ سکوٗل چھُنہٕ حظ یَتھ منٛز، اَتھ روڈَس چھِنہٕ گرد اگر تُہۍ وٕچھِو، اَتھ کۭژاہ بَلاے چھِ تہٕ روڈَس کیٛاہ چھُ گوٚمُت حظ۔ بَچہٕ چھِ بٮ۪مار گژھان۔ بَچَن چھُنہٕ خۄداے سُنٛد قسم اگر روڈ صحیح۔ تُہۍ دِیِو پانہٕ نظر حظ، تُہۍ ؤنِو مےٚ شاید اَپُز وَنان، تُہۍ دِیِو پانہٕ نظر۔ مطلب، ووٹ چھِ حٲصِل کران سٲری، مگر پرٛژھان چھِنہٕ۔ اَتٮ۪تھ چھِ جِناب، اَسہِ چھِ خاص کر وۄنۍ چھِنہٕ سکوٗلٕے یوت کینٛہہ، اَتٮ۪تھ چھِ اَسہِ خبر۔ اَسہِ یُس تہِ اَکھ کانٛہہ نظر، تِم ووٹ چھِ نِوان، پَتہٕ چھِنہٕ پرٛژھان اَسہِ۔ پانے أسۍ چھِ ہوٗنٮ۪ن سۭتۍ ترٛٲیِتھ۔ پانے بوز حظ مان ژٕ کِتھ پٲٹھۍ یہِ سی ایم بنیو اَکہِ دۄہ عمر عبداللہ یَتھ مان ژٕ کِتھ پٲٹھۍ۔ ایم ایل اے بنیو۔ کِہیٖنۍ نہٕ حظ، کِہیٖنۍ نہٕ، مطلب، بوز حظ، ٹوٹل نہٕ کِہیٖنۍ مان ژٕ کِتھ پٲٹھۍ۔ بیکوٲرڈ علاقہٕ، گبریش علاقہٕ۔ تۄہہِ نہ سا چھُنہٕ کانٛہہ وُکھتُے حظ وۄنۍ وَنو۔ بیکوٲرڈ علاقہٕ آسہِ توتہِ آسان۔ بیکوٲرڈ سرٹِفِکیٹ دِ سا۔ بیکوٲرڈ علاقہٕ توتہِ ییٚمہِ آسان۔ مگر أسۍ چھِ فاروٲرڈ، مگر أسۍ چھِ بدر۔ ٹھیٖک حظ چھُ۔ أسۍ یِمو، یہِ ہٮ۪مو أسۍ ترٛٮ۪ن کٲمَن۔ ٹھیٖک حظ۔ اَکھ ہٮ۪مو گورنرَس، بیٛاکھ ہٮ۪مو ڈی کامَس، ٹھیٖک حظ۔ بیٛاکھ ہٮ۪مو جناب پاور کیٖپِنٛگ۔ ٹھیٖک حظ۔ اگر یہِ أچھی ترٛاوو، تیٚلہِ بیٚہہِ زنٛگ۔ صحیح حظ۔ تَمہِ پَتہٕ 5 مِنٹ گٔژھِتھ واتہِ کاپی واپَس۔ ٹھیٖک حظ۔ تۄہہِ کوٚت چھُ گژھُن پَنُن پَنُن۔ ٹھیٖک حظ۔ باقٕے جناب چھُ تۄہہِ یہِ گۄڈٕنیُکُے پھیرٕ، اِنشاء اللہ أسۍ چھِ تۄہہِ سۭتۍ حظ۔ بس یِم سانہِ کینٛہہ کامہِ گژھن۔ تۄہہِ چھَنہٕ فِکر، بنٛد کَرٕ بہٕ تۄہہِ۔ تۄہہِ چھُ لۄکُٹ یاج واو سۭتۍ، یہِ کَمہِ خٲطرٕ آو؟ اَمے خٲطرٕ حظ، اَمے خٲطرٕ، گامچہِ خدمت خٲطرٕ۔ یہِ گٔے ترٛےٚ چکر، ترٛیٚیِم چکرَس منٛز مَچہِ بہٕ یِمَے۔ بِلکُل۔ ژٕ وٕچھ حظ، یُس یہِ أمۍ سُنٛد فادر اوس نہ حظ، ژٕ وٕچھ حظ، یَتھ منٛز ما چھُ کوچہِ تٔمۍ ترٛوومُت؟ یا پَنٕنۍ کٲم حظ کَران تِم کامہِ۔ یَتھ منٛز ما چھُ تٔمۍ مطلب ٹیوٗب وٮ۪ل یا نَلکہٕ کھوٗلمُت؟ گۄڈٕ دوٚپمُت تٔمِس، گۄڈٕ کھول ژٕ شبیٖر صٲبَن گۄڈٕ تُل آنٛگنَس منٛز اَکھ ٹیوٗب وٮ۪ل۔ وٕچھ حظ سَر، یہِ کیٛاہ چھِ پایِپ، رَبَر پایِپ چھِ لٲگمٕژ، یہِ گوٚو پَنٕنۍ گَرٕچ کٲم۔ یہِ چھِ رَبَر پایِپ تٔمۍ لٲگمٕژ حظ۔ یہِ کہِ آب چھُنہٕ تٔمِس گَرَس منٛز کینٛہہ۔ ہے، میٖر صٲب، جنتی اوس سُہ، جنتی۔ نہ، یی چھُ وَنان۔ جنتی۔ تٔمِس چھُ نفر وَتھِ نہٕ کٕہٕنۍ۔ خدا قسم۔ یہِ حظ چھُنہٕ یَپٲرۍ وٕچھ حظ، سُہ حظ چھُ یِتھَے کٔنۍ اوس، سُہ اوس بَسان ڈوکَس منٛز حظ۔ یہِ چھُ مکان اَسہِ مان، یِتھ پٲٹھۍ چھُنہٕ تٔمۍ سُنٛد تہِ آسان کینٛہہ حظ۔ وۄنۍ چھِ اَسہِ ہِلال صٲبَس ترٛوومُت اَسہِ، أسۍ چھِ وۄنۍ، اِنشاء اللہ، أسۍ چھِ پَنٕنۍ فیملی حظ، یوکُن حظ پَننُے یوت گَرٕ لگ بگ لُکہٕ 100 حظ، أسۍ چھِ سَتھ بٲے أسۍ۔ زیُٹھ اوس اَسہِ منظوٗر صٲب، یُس وۄنۍ درٛاو حظ، اللہ تعالیٰ کٔرِنۍ مغفرت۔ تہٕ وۄنۍ چھِ ہِلال صٲب یَتھ منٛز بَسان جِناب، مان ژٕ یِتھ پٲٹھۍ حظ۔ تہٕ نَتہٕ چھِ تۄہہِ پَنٕنۍ زِندگی کٔرمٕژ ڈوکَس منٛز حٲصِل۔ عبداللہ۔ نہ، سُہ حظ دِمو کاغذ پٮ۪ٹھ۔ شبیر صٲب، دِمو کاغذ پٮ۪ٹھ أمِس جیٚمِس۔ کورٹ چھُ وَنان اَکھ 60۔ سُہ چھُ جناب آنٛگر لٔڑکہٕ حظ۔ مطلب فوٹو۔ فوٹو حظ؟ فوٹو چھا سۭتۍ تھاوُن؟ ٹھیٖک حظ۔ ٹھیٖک حظ۔ یہِ چھِ کَتھ اَکھ۔ حضرت عائشہ صدیق رضی اللہ تعالیٰ عنہ وٕچھ نبی برحق صلی اللہ علیہ وسلم راتَس منٛگان دُعا۔ اَہَن حظ۔ ییٚلہِ 2 بجے، 2:30 بجے، دوٚپُس، ہے، یا رسول اللہ صلی اللہ علیہ وسلم، ژٕ کیٛازِ چھُکھ دُعا منٛگان لُکَن ہٕنٛدِ خٲطرٕ؟ اَہَن حظ۔ دوٚپنَس، 60 پونٛسہٕ چھِ یہِ گَرَس، 40 پونٛسہٕ چھِ نٮ۪بر۔ بِلکُل۔ ییٚمہِ وِزِ ژٕ کَرَکھ نا ییٚمہِ سٕنٛدِ خٲطرٕ کٲم، اَہَن حظ۔ ژےٚ دی خۄدا تٔمۍ دی پَنُن مدد۔ بِلکُل، بِلکُل۔ تھٲیزِ یاد۔ یاد چھُ کُنہِ نَتہٕ کُنہِ طریٖقہٕ دی ژےٚ موٚزوٗرۍ۔ بے شک۔ یہِ بہٕ وَنہٕ کہِ، ہے، وٕچھ، مےٚ پیٚیہِ فون کَرُن، وۄنۍ پیٚیہِ مےٚ کاغذ اَننہِ گژھُن، ٹھیٖک۔ ژےٚ کیٛاہ کَرِ خۄداے مدد؟ ٹھیٖک حظ۔ اَتھ کُن تھٲیزِ دھیان۔ ٹھیٖک حظ۔ کرو تھوڑا سا یہِ، مےٚ ووٚن چھُ تۄہہِ عرض اکھ حظ، أسۍ کرو تھوڑا ییٚتہِ پٮ۪ٹھ ہوٚت تام، تُہۍ وٕچھِو کرو، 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 کرو۔ کاغذ اکھ تھوڑا کٔرِو حظ واقعی۔ کرو۔ یَپٲرۍ، یَپٲرۍ۔ یہِ چھُ ییٚتہِ ژےٚ مکان۔ یہِ حظ چھُ اَسہِ، یہِ چھُ أمۍ سُنٛد مکان حظ۔ یہِ چھُ اَسہِ۔ بوز کَتھ۔ پیٚتٕر تہِ گوٚو مول۔ اَہَن حظ۔ رِشتہٕ چھِ سورُے آسان۔ بِلکُل۔ اَمہِ پَتہٕ گوٚو ہمساے، گۄڈٕنیُک حق چھُ ہمسایَس۔ ہمسایَس۔ اَدٕ چھُ رِشتہٕ دار۔ بے شک۔ آیہِ کَتھ سَمٕجھ؟ نہ حظ، میٛانہِ وَننُک مطلب چھُ۔ آرمی ہٕنٛز کٲم، تَتھ وَنان سدبھاونا۔ اَہَن حظ۔ اِنڈین آرمی طرفہٕ دِمہٕ بہٕ تۄہہِ پانٛژھ کِٹ۔ ٹھیٖک حظ۔ تَتھ منٛز چھُ کھٮ۪ن خوردٲنی۔ اَہَن حظ۔ سُہ کیٛاہ آسہِ تَتھ منٛز؟ میں نے لا الہ الا اللہ محمد صلی اللہ علیہ وسلم نہیں دیکھا ہے۔ ٹھیٖک۔ تِم پانٛژھ کِٹ کَرٕ بہٕ أمِس ہینٛڈ اوٚوَر۔ ٹھیٖک۔ یہِ یی تِمَن پانٛژَن گَرَن پٮ۪ٹھ لال صٲب، ٹھیٖک حظ۔ کیٛازِ سُہ چھُ اِنڈین آرمی کَران مےٚ ریفر۔ ٹھیٖک حظ۔ یہِ گژھِ نا واتُن سارنٕے۔ اَہَن حظ۔ آز گژھِ گۄڈٕنِچ لَٹہِ تِم پانٛژھ کِٹ دِمہٕ بہٕ پَگاہ ییٚمِس، پنٛنِس ڈِسٹرکٹ پریزِڈنٹَس اَتھِ۔ ٹھیٖک حظ۔ یہِ دِیہِ تِمَن پانٛژَن گَرَن یَتھ علاقَس منٛز یِم تَتھ لایق۔ ٹھیٖک حظ۔ ٹھیٖک حظ۔ شُکریہ، شُکریہ، شُکریہ۔ ہِلال صٲب۔ شُکریہ، شُکریہ۔ سانہِ طرفہٕ گژھِ نہٕ کانٛہہ غلطی واتٕنۍ۔ ہِلال صٲب، أسۍ ترٛاووس اَکھ اَکھ کِلوٗ پَنُن۔ البتہ ساروی برونٛٹھ چھُس بہٕ خٲر مقدم کران کہِ سٲنۍ یِم ہاے کمانڈ چھِ، جناب سہیل احمد میٖر صٲب، یِم آیہِ آز موقعس یعنی تحصیٖل بیٖروَس منٛز، خاص کر سٲنِس حلقس منٛز، کاندامہ بی یَتھ وَنان چھِ۔ یِمو کوٚر پانہٕ اَتھ ہیوٚت یِمو جایزٕ یِمن کامٮ۪ن ہُنٛد، کہِ یِم اَسہِ بار بار وٲتۍ پَتھ کُنَتھ تہِ وَنان کہِ روڈ، بیٚیہِ آبٕچ یُس اَسہِ واریاہ بٔڑ بارٕ قلت چھےٚ، تہٕ بیٚیہِ ییٚمہِ ساتہٕ ییٚتہِ بجلی ہٕنٛز بٔڑ بارٕ پرٛابلِم چھِ اَسہِ۔ آز آیہِ جناب سہیل احمد میٖر صٲب، یِمو نیوٗ جٲیزٕ یِمن کامٮ۪ن، یِمو وُچھ پانہٕ تہِ کہِ اَسہِ وٲتۍ پٔتمیو ؤریو پٮ۪ٹھٕ، لگ بگ 10 ؤریو پٮ۪ٹھ سفر کران یِمن چیٖزن ہٕنٛدۍ، مگر آز تام گٔے نہٕ یہِ کٲم پوٗرٕ کینٛہہ۔ آز آو سہیل احمد صٲب یور، اَسہِ چھُ اُمید کہِ یِم کرن نہٕ یَتھ نظر انداز کینٛہہ یِمن کامٮ۪ن۔ اَسہِ جگٲو یِمو اُمید، أسۍ چھِ یِمن سۭتۍ سۭتۍ، مگر یُس یہِ عوام وٕنکیٚنَس ییٚتنَس چھِ اَسہِ آس پاس بِہِتھ، یِہُنٛد دِل چھُ گوٚمُت واریاہ اوزوٗرٕ، کیٛازِکہِ یِم تہِ پَتھ کُنَتھ پٔتۍ کِنۍ یِم سیاسی پارٹی آیہِ، یِمو خٲلی ووٹ حٲصِل کرنہٕ موٗجوٗب کٔرۍ یِمو اَسہِ سۭتۍ وعدٕ، مگر حالات روٗدۍ بیٚیہِ تٔتی ییٚتہِ أسۍ ٲسۍ۔ آز چھِ أسۍ بیٚیہِ کران گُزٲرِش سہیل احمد میٖر صٲب ہاے کمانڈس کہِ یُس اَسہِ یہِ بجلی ہُنٛد مسلہٕ چھُ، یِمن پولن ہُنٛد مسلہٕ چھُ، آبُک مسلہٕ چھُ، خاص کر چھُ یہِ کے روڈُک مسلہٕ، یہِ گژھِ اَسہِ حل یُن کرنہٕ یہِ مسلہٕ۔ ہم نے بار بار، ہم وہاں پر ان کے پاس پہنچے، ان کے پاس گئے، حالانکہ انہوں نے جائزہ بھی لیا، مگر کام ادھورے رہے۔ یہ چور تھے؟ چور تو ہم کسی کے اوپر انگلی نہیں اٹھا سکتے ہیں، انگلی تو ہم نہیں اٹھا سکتے، انگلی اٹھانا ہمارا کام نہیں ہے۔ ہمارا کام یہ ہے کہ جو ہمارے کام نہیں ہوئے ہیں، ہم ان کی بات کر سکتے ہیں۔ جانتے ہیں، آپ جانتے ہو، سب لوگ جانتے ہیں۔ ان کے لیے کیوں نہیں اٹھے پھر؟ اس کے بعد، مطلب، کوئی بھی الیکشن نہیں ہوا۔ جب میرے والد صاحب گزر گئے، جنہوں نے یہاں پر کچھ کام کیا تھا، تو اس کے بعد الیکشن جو ہوا، تو اس میں میرے والد صاحب نہیں اٹھے تھے دوبارہ، تو ابھی اس کے بعد کوئی الیکشن نہیں ہوا۔ مگر اس وقت حال ہی میں میرے والد صاحب کا انتقال ہوا تھا، تو ہم اسی دکھ میں تھے۔ زَنہِ چھِ اَسہِ پرٛابلِم، اَسہِ چھِ گژھان پَکنَس منٛز دِقت۔ بہٕ حظ گٔیَس وٕنیُک تامَتھ کٔہیَن MLA یَن یہِ سکوٗٹی خٲطرٕ، یِمَن حظ مون نہٕ یورُک، یِم چھِ اَکہِ کَنہٕ بوزان، بیٚیہِ کَنہٕ ترٛاوان۔ تہٕ مےٚ حظ چھِ ضوٚرَتھ اَمِچ سَخ، مےٚ چھِ گژھان پَکنَس منٛز دِقت۔ اَکٕے زنٛگ چھَس۔ تَوَے چھُس بہٕ دَپان، سۄ گٔیے مہربٲنی اگر مےٚ یہِ گورمٮ۪نٛٹ دِیہِ ہے، کیٛازِ سُہ اوس واریاہ میٛانہِ خٲطرٕ ضروٗری۔ گٔمٕتۍ أسۍ گٔیے ڈاکٹر شفیعَس تہِ اَکہِ دۄہ، تٔمۍ حظ ووٚن، دوٚپُن، کینٛہہ چھُنہٕ پَرواے، تہٕ پَتہٕ ووٚنُن، دوٚپُن، ژٕ گژھ سا بڈگوم۔ بڈگامہِ حظ گوس بہٕ تہٕ تِمو دوٚپ، یہِ چھُ MLA آسان پنٛنِس فنٛڈَس منٛز، یِمَن چھُ گورمٮ۪نٛٹ پنٛنہِ فنٛڈ منٛز ترٛاوان۔ پَتہٕ حظ ووٚتھُس بہٕ، درٛاس بہٕ، گوس بہٕ تٔمِس بیٚیہِ واپَس، مےٚ سۭتۍ تِمو حظ ووٚن یِتھ پٲٹھۍ، اَدٕ دوٚپُن، ژٕ گژھ بیٚیہِ واپَس، دِژٕن بیٚیہِ سِلِپ۔ تٔمۍ ووٚن پَتہٕ، سُہ تہِ اوس ہینٛڈیکیپ، تٔمِس آسہٕ نہٕ نَرِ زٕ کِہیٖنۍ۔ تٔمۍ دوٚپ، دوٚپُن، ہے، بہٕ وَنَے اَکھ کَتھ، ژٕ چھُکھ وقت کَران پَنُن ضایع۔ دوٚپُن، اَسہِ ییٚلہِ گورمٮ۪نٛٹ ترٛاوِ اورٕ، تیٚلہِ ہٮ۪کو أسۍ دِتھ۔ تہٕ وٕنکٮ۪س چھِ MLA through گژھان، MLA through, یِمَن چھِ آسان الگ فنٛڈٕز۔ تہٕ ژٕ وَن تٔمِس، اگر ژےٚ ترٛاوُن چھُے پنٛنہِ فنٛڈ منٛز، ترٛاو، ترٛاوَکھ نَے تہٕ تیٚلہِ کَتھ چھُس مےٚ کِراے لاگناوان؟ بہٕ چھُس أکِس بیٚکِس ہٮ۪وان کِراے وۄزُم، گژھان اوسُس۔ پَتہٕ ییٚلہِ مےٚ تسلیہ گٔے تہٕ پَتہٕ بیوٗٹھُس بہٕ ژھۄپہٕ کٔرِتھ۔ چلو۔ اَسہِ حظ چھِ روڈ، بجلی اور پانی۔ اَسہِ حظ چھِ یِمَے ترٛےٚ پرٛابلِم حظ یَتھ پنٛنِس تحصیٖلَس منٛز۔ تہٕ وۄنۍ چھِ أسۍ آمٕتۍ اَکھ اُمید اَکھ حظ ہیڈ کمانڈر سہیل احمد میٖر صٲبَس حظ۔ أسۍ چھِ أمِس یہِ گُزٲرِش کَران حظ کہِ اَسہِ گٔژھِ یِم روڈٕچ، آبٕچ تہٕ بیٚیہِ حظ بجلی ہٕنٛدۍ مسلہٕ گٔژھِ گژھُن حل حظ۔ أسۍ حظ چھِ سٮ۪ٹھاہ تنٛگ حظ آمٕتۍ پٔتمیو 5-8 ؤریو پٮ۪ٹھ حظ۔ اَسہِ زبردست ضوٚرَتھ حظ۔ أسۍ حظ چھِ پانہٕ کَران دٔسِل کٲم حظ۔ اَسہِ حظ چھِ اِنشاءاللہ، اِنشاءاللہ یِہوٚے اُمید حظ کہِ ہاے کمانڈ سہیل احمد میٖر صٲب آو، یِمو تھوٚو سٲنِس علاقَس منٛز تشریٖف کہِ زِ سٲنۍ مسلہٕ، سانہِ کامہِ یِم حظ گژھن حل۔ چلو، أسۍ حظ چھِ یِہوٚے حظ گُزٲرِش أمِس کَران حظ، سہیل احمد میٖر صٲبَس۔ یہاں پہ لانچمنٹ کی ہے DGM، اس میں ہم نے منتخب کیا ہے ہلال صاحب کو، جو ہم نے یہاں پورے ڈسٹرکٹ بڈگام سے لیے ہے ڈسٹرکٹ پردھان۔ یہ ضلع ادھیکش ہے ہمارے، میں پارٹی ہائی کمان سے بھی ان کے بارے میں بات کر چکا ہوں، صفدر سنگھ جاٹھو جی سے۔ تو ایک نہایت ہی خوشخبری ہے یہ عمر عبداللہ کے لیے کہ جنہوں نے یہاں پہ ووٹ حاصل کیے، اور اس کے بعد مجھے ایسا لگتا ہے کہ اس کانسٹیٹوئنسی میں اس ایریا کو نظر انداز کیا گیا ہے۔ یہاں کے لوگوں کا مستقبل کے بارے میں کوئی بات ہی نہیں ہے، بلکہ جو یہاں پہ میں نے خود دیکھا، سروے کیا، آتے آتے میرے پاس اسکارپیو گاڑی ہے، میں آیا ہوں یہاں تک، کیونکہ آج ہمارے سٹاف کی چھٹی تھی۔ لیکن ہلال صاحب کے کہنے پر جب میں یہاں پہ آیا، میں نے واقعی دیکھا کہ یہاں پہ روڈ کی پرابلم ہے، یہاں پہ بجلی کی پرابلم ہے، یہاں پہ پانی کی صفائی۔ لیکن انشاءاللہ الرحمن، اور ایک ہینڈی کیپڈ سے میری ملاقات ہو گئی، جو 6 سال سے اپنی ایک اسکوٹی کے لیے پریشان ہے، 6 سال سے سوشل ویلفیئر ڈپارٹمنٹ میں چلے جا رہے ہیں، آ رہے ہیں، تو لاسٹ فل اینڈ فائنل انہیں نہیں وہ ملی ہے۔ اللہ اس بات کا گواہ ہے کہ ان کے کام جو ہے میں جلد از جلد کرا دوں گا، کیونکہ جو لیفٹیننٹ گورنر صاحب ہیں، میں اس کے بارے میں ان سے ملاقات کی بھی انشاءاللہ الرحمن کوئی وساطت نکالوں گا اور انہیں میں گریونس بھی دوں گا۔ اور پلس جو یہاں PDD chief ہے ہمارے کشمیر پروونس کے، ان کو بھی میں لکھوں گا تاکہ انہیں پول اور وائرنگ کا سسٹم کلیئر ہو جائے۔ باقی PHE department سے جو میری اچھے تعلقات ہیں، ان سے بھی میں کہوں گا، یہاں پہ میں ٹیوب ویل نہیں بلکہ پانی کی سپلائی فراہم کروں گا ود پائپس۔ انشاءاللہ الرحمن DGM ہر وقت ان کے لیے اویئر رہے گی۔ اور ہلال صاحب کو میں آج ایک حوصلہ افزائی دیتا ہوں کہ یہ میرے پاس آ گئے، میرے دربار میں، انہوں نے اپنے گھر کا کوئی کام نہیں بولا بلکہ پبلک گریونس کے لیے بات کی۔ اور جو میں نے یہاں پہ کچھ عزیزوں سے، لکھتے جگروں سے بات کی، جو یہاں پہ زعمائے کرام ہے، یعنی کہ اس محلے کے کرتا دھرتا ہے، ان سے بات کی میں نے، انہوں نے بھی یہی بیان کیا کہ میر صاحب، اب ہمیں ان تین چیزوں کی زبردست کمی ہے۔ واقعی اللہ تعالیٰ حاضر ناظر جان کے انہیں یہ کمی ہے، ان کی میں ایک گریونس کرا دوں گا۔ اللہ مددگار ہوگا انشاءاللہ الرحمن۔ انہیں دوبارہ اس چیز کے لیے میرے پاس نہیں آنا پڑے گا۔ دیکھیے، اگر یہاں پہ ہماری راجنیتی صحیح ہوتی ہے، ہمارے لیڈران صحیح ہوتے ہیں، اگر بات کریں ہم نیشنل کانفرنس کی یا PDP کی یا کانگریس آئی کی، آپ دیکھیے آج کے ڈیٹ میں اگر یہاں پہ کوئی باہر کا منتری آتا ہے تو یا تو انہیں ہاؤس اریسٹ کیا جاتا ہے، نہیں تو انہیں دروازے سے باہر نہیں نکلنے دیا جا رہا ہے، کیونکہ وہ کرپشن میں ہے۔ جتنا بھی انہوں نے مال پانی وہاں سے لایا، وہ انہوں نے اپنے گھروں میں بھر کے رکھا ہے۔ ریزن کیا ہے؟ یہاں پہ 370، دھارا 35A، یہ کیوں ختم ہو گیا؟ یہ جو یہاں کے لیڈرز تھے، انہوں نے اپنے رشتہ داروں کو دیکھا، اپنے پریوار کو دیکھا، اپنے آپ کو دیکھا۔ فاروق عبداللہ صاحب کی بات کریں تو وہ لندن میں جاتے ہیں، ہر سال اپنے بلڈ کو چینج کر کے آتے ہیں۔ انہیں تھوڑی اس چیز کا کوئی سسٹم دماغ میں ہے کہ میری ریاست کے اندر، میری J&K UT کے اندر جو بے روزگار نوجوان ہیں، جو پتھروں کے شکار ہو گئے، جو بندوق کے شکار ہو گئے، انہوں نے کبھی سوچا ان کا مستقبل کیسے بنے گا؟ نہیں سوچا۔ انہوں نے یہی سوچا کہ ہماری سیٹ رہنی چاہیے۔ اور البتہ اب ہم جو یہ کرانتیکاری لانا چاہتے ہیں، جو ہم نے اپنے نیشنل پردھان کے حکم کے اطاعت کرتے ہوئے ستوینٛدر سنگھ جاٹو جی جو کہتے ہیں کہ ہم آل اوور انڈیا میں اپنی حکومت بنائیں گے، میں چاہتا ہوں کہ پہلے J&K UT سے ہمارا کھاتا کھلے، تاکہ میں اس J&K UT کے انہی کانسٹیچوئنسی کے لڑکوں کو اٹھاؤں، کیونکہ یوتھ مجھے چاہیے، یوتھ کو مجھے اویئر کرنا ہے، یوتھ ہی ہمارے MLAs بنیں گے J&K UT کے اندر۔ دیکھیے، اس بارے میں تو میں نے پہلے بھی بولا کہ یہ یہاں کی ڈگنیٹریز جو ہے، یہ ذمہ دار ہے۔ جیسے کہ دیکھیے، ایکس چیف منسٹر فاروق عبداللہ، ایکس چیف منسٹر عمر عبداللہ، ایکس چیف منسٹر محبوبہ میڈم، ایکس چیف منسٹر غلام نبی آزاد، جو 52 سال کے بعد کانگریس کو چھوڑ کے چلے گئے۔ انہوں نے لوگوں کو یہ بتایا کہ میں اپنی پارٹی ہائر کر رہا ہوں، تو اس نے کانگریس کا ڈھانچہ پورا ختم کر دیا۔ انہوں نے اپنے ساتھ لایا ان کو۔ لیکن مجھے بتائیے، اس نشے خوری کے خلاف انہوں نے کب آواز اٹھائی؟ انہوں نے کب لڑکوں کو حوصلہ افزائی کی اس چیز سے دور رہو؟ یہ چاہتے ہیں کہ یہاں کا یوتھ اس میں انوالو رہے، تاکہ یہ کل روبوٹ بنے، ہم جو بولیں گے ان کو نشے کی پوڑی دیں گے، یہ ہمارے پبلک بوتھوں پہ کام کریں گے۔ چلیے، شکریہ۔